اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سیونتھ کلاسٕکۍ طٲلبہِ علم، کٔڑِو آز پنٕنۍ کشمیٖری کِتاب۔ سبقہٕ چھِ ناو پٲٹھۍ کیوٚم، یُس اَسہِ پٔتمیو دۄیو دۄہو پٮ۪ٹھ پوٚر۔ آز مۄکلو اَسہِ یہِ لیسن کمپلیٖٹ کٔرِتھ پرنَس منٛز۔ وۄنۍ چھِ اَسہِ آز اَمِکۍ کوسچن لیکھٕنۍ۔ گوٚبریو، سوال نمبر 1 چھُ، یِتھَے کٔنۍ لیکھزیو تُہۍ تہِ۔ پٲٹھۍ کیوٚم کَمہِ پنہٕ سۭتۍ چھُ پانَس أنٛدۍ أنٛدۍ گۄژٕ وَنان؟ بیٚیہِ وَنو، پٲٹھۍ کیوٚم کَمہِ پنہٕ سۭتۍ چھُ پانَس أنٛدۍ أنٛدۍ گۄژٕ وَنان؟ جواب، پٲٹھۍ کیوٚم چھُ ریشم پنہٕ سۭتۍ پانَس أنٛدۍ أنٛدۍ گۄژٕ وَنان۔ گوٚبریو، ییٚلہِ یہِ پٲٹھۍ کیوٚم تُلہٕ پَن کھٮ۪وان چھِ، یہِ چھِ ٲسہٕ کِنۍ لال ترٛاوان۔ یہِ لال چھِ ہوا لٔگِتھ ہۄکھان۔ تَتھ چھِ پَتہٕ پَنہٕ داغ بَنان۔ تَمہِ پَنہٕ سۭتۍ چھُ یہِ پانَس أنٛدۍ أنٛدۍ گۄژٕ وَنان۔ مگر سُہ کُس پَن چھُ؟ اَتھ چھِ وَنان أسۍ ریشم پَن۔ پٲٹھۍ کیوٚم چھُ ریشم پَنہٕ سۭتۍ پانَس أنٛدۍ أنٛدۍ گۄژٕ وَنان۔ یہِ چھُ اَمیُک جواب۔ دوٚیِم سوال چھُ اَسہِ، پٲٹھۍ کیٚمٮ۪ن ہُنٛد خُراک کیٛاہ چھُ؟ پٲٹھۍ کیٚمٮ۪ن ہُنٛد خُراک کیٛاہ چھُ؟ دَپان پٲٹھۍ کیوٚم، مطلب، اَمیُک خُراک کیٛاہ چھُ؟ ییٚلہِ گوٚبریو تُہۍ چھِو وٕچھان آسان یہِ کٔشیٖرِ منٛز چھُ اَکھ جاے، تُہۍ وٕچھِو سرینگرَس منٛز چھُ مِرگُنٛڈ۔ مےٚ ووٚن اوترٕ تہِ تۄہہِ، ییٚتہِ تَتھ تُلہٕ پَن چھُ، تُلہٕ کُلۍ چھِ نرسری آمٕژ نوراونہٕ، تٔتھۍ چھِ یہِ تُلہٕ پَن نیران۔ سُہ چھُ یِمَن پٲٹھۍ کیٚمٮ۪ن ہُنٛد خُراک۔ کٕمَن؟ یِمَن گۄژٕ کیٚمٮ۪ن ہُنٛد۔ پٲٹھۍ کیٚمٮ۪ن ہُنٛد خُراک کیٛاہ چھُ؟ جواب، پٲٹھۍ کیٚمٮ۪ن ہُنٛد خُراک چھُ تُلہٕ پَن۔ سوال نمبر ترٛیٚیِم، گۄژِ منٛز نیٖرِتھ کٔژَن دۄہَن چھُ پوٗنٛپُر زِنٛدٕ روزان؟ گۄژِ منٛز نیٖرِتھ کٔژَن دۄہَن چھُ پوٗنٛپُر زِنٛدٕ روزان؟ دَپان، یہِ کٔژَن دۄہَن چھُ روزان پَتہٕ زِنٛدٕ؟ جواب، گۄژِ منٛز نیٖرِتھ چھُ پوٗنٛپُر 2 یا 3 دۄہَن زِنٛدٕ روزان۔ دَپان، یِم چھِ روزان 2 یا 3 دۄہَن زِنٛدٕ۔ گۄژِ منٛز نیٖرِتھ چھُ پوٗنٛپُر 2 یا 3 دۄہَن زِنٛدٕ روزان۔ ژوٗرِم سوال، تُلہٕ کُل ژَٹنَس پٮ۪ٹھ کیٛازِ لٲج سرکارَن ٹھاکھ؟ تُلہٕ کُل ژَٹنَس پٮ۪ٹھ کیٛازِ چھُ سرکار ٹھاکھ لوگمُت؟ جواب، تِکیٛازِ تُلہٕ کُل چھُ ریشم صنعت ہٕنٛز بُنیاد تہٕ ساسہٕ بٔدۍ لوٗکَن ہُنٛد اوزکہٕ چھُ اَتھ پٮ۪ٹھ پَکان۔ تَوَے چھُ سرکار تُلہٕ کُل ژَٹنَس پٮ۪ٹھ ٹھاکھ لوگمُت۔ گوٚبریو، تُلہٕ کُل ژَٹنَس پٮ۪ٹھ کیٛازِ آو ٹھاکھ لاگنہٕ؟ تُلہٕ کُل ژَٹنَس پٮ۪ٹھ آو اَمہِ موٗجوٗب تَوَے ٹھاکھ لاگنہٕ، کیٛازِ یُس یہِ ریشم صنعت چھِ، دَپان اَتھ پٮ۪ٹھ ہسا چھِ ساسہٕ بٔدۍ لوٗکَن ہُنٛد اَکھ اوزکہٕ چلان۔ تُہۍ چھِو وٕچھان کہِ مطلب، یِتھ کٔنۍ اَکھ مُلٲزِم تنخواہ چھُ نِوان، پَتہٕ چھُ سُہ پنٛنِس عیالَس پَکناوان، یِتھَے کٔنۍ چھِ یِم تہِ اَتھ منٛز مُلٲزِم لُکھ کینٛہہ ساسہٕ بٔدۍ، یِم اَتھ تُلہٕ پانَس رٲچھ کَران، یِم اَتھ پٮ۪ٹھ پَنُن عیال چھِ پَکناوان، پَنُن پان تہٕ پَنُن گَرٕ بار چھِ پَکناوان۔ تَوَے آو اَتھ تِمَن تُلہٕ کُلٮ۪ن پٮ۪ٹھ ٹھاکھ لاگنہٕ۔ تِکیٛازِ، بیٚیہِ وَنہٕ بہٕ جواب، تِکیٛازِ تُلہٕ کُل چھُ ریشم صنعت ہٕنٛز بُنیاد تہٕ ساسہٕ بٔدٮ۪ن لوٗکَن ہُنٛد اوزکہٕ چھُ اَتھ پٮ۪ٹھ پَکان، تَوَے چھُ سرکار تُلہٕ کُل ژَٹنَس پٮ۪ٹھ ٹھاکھ لوگمُت۔ سوال نمبر پٲنٛژِم، پٲٹھۍ پَنَس کٕم کٕم چیٖز چھِ وَننہٕ یِوان؟ دَپان پٲٹھۍ پَن یُس چھُ، اَتھ کٕم کٕم چیٖز چھِ بَنان؟ پٲٹھۍ پَنَس چھُ شال، روٗمال، دوتہِ، شلوار قمیٖض، ٹوپہِ، ڈورِ تہٕ مہرنٮ۪ن ہٕنٛدِ خٲطرٕ سوٗٹ بَناونہٕ یِوان۔ ٹاٹھیو بچو، پٲٹھۍ پَنَس کٕم کٕم چیٖز چھِ وَننہٕ یِوان؟ یہِ چھُ سوال نمبر پٲنٛژِم، اَمیُک جواب چھِ، پٲٹھۍ پَنَس چھِ شال تہِ چھِ بَنان، روٗمال تہِ، دوتہِ تہِ، شلوار قمیٖض، ٹوپہِ، تہٕ بیٚیہِ چھِ مہرنہِ ہٕنٛدِ خٲطرٕ اَتھ سوٗٹ تہِ بَنان۔ یہِ چھُ اَتھ جواب۔ کیٛاہ وٕنکیٚنَس لیکھِ اَسہِ سوالٕے ییٚتٮ۪ن، اِنشاء اللہ پگاہ کَرو اَمِکۍ باقی۔ کیٛاہ آسہِ کَرُن، یِم لیکھزیو پنٛنٮ۪ن کاپیَن پٮ۪ٹھ۔ اللہ حافظ۔